تبشش وبلاد من بار بار مقال ربنا لا تزغ قلوبنا بعد إذ هديتنا رب العالمين ایسی ہدایت کور ات ہدایت پہ تھی قائم و دائم سن دل گزن ہت ام پہ بی امی ہدایت نش ڈر زن اس اکثر و بیشتر دعا مگان حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم کیا فرمو اللہ تعالیٰ سند اس مبارکن اتائی مبارکن ات اندر انسان ہند دل اللہ تعالیٰ گز بار بار منگن اللہم یا مصرف القروب قلوب صرف قلبی علی طاعتک رب العالمین سن دل پھر پنس اطاعتس تو پن فرما برداری کن لہذا اللہ تعالیٰ سن ساری کھت بڑ تو اعلیٰ ترین نعمت اس رب کائنات عطا کر سو گئی یہ ایمان تو ہدایت نعمت یت برابر نہیں بیٚیہِ کٕہٕنۍ نعمت چھےٚ مےٚ کوٚر بار بار عرض میانیو بزرگو جوانو صحت علم دولت جوانی پرٛٮ۪تھ کانٛہہ چیٖز چھِ تیٚلہِ نعمت ییٚلہِ یِمن نعمتن سۭتۍ آسہِ اللہ تعالیٰ سُنٛد ہدایت ییٚلہِ ایمان آسہِ رۄبہِ کایناتن عطا کوٚرمُت اور اَدٕ چھِ یِمن نعمژن شوٗب اللہ تعالیٰ ہس منٛگو اَدے کَرِ اکھ انسان یِمن نعمژن تِتھٕے پٲٹھۍ قدٕر یِتھ پٲٹھۍ ہیٚچھنٲے رسول اکرم صلی اللہ علیہ وآلہ وسلمو کیازِ تَوے کوٚر تِمو حدیث مبارکن اندر بیان اِبتنیم خمسن قبل خمسن میانیو اُمتیو پانٛژھ چیٖز زٲنِو پانٛژو چیٖزو برونٛٹھ گٔنِو تتھ اندر آیہِ جوٲنی تہِ جوٲنی زٲنِو گٔنِمت بُجر یِنہٕ برونٛٹھ انسان کرِ پتہٕ تمنا تہٕ آرزوٗ مےٚ چھُ وٕچھمٕتۍ واریاہ بُزرگ دپان أسۍ ٲسۍ بانٛگ بوزان مسجِد ہِنٛز دپان وُژ وُژ چھُ کران دِل أسۍ یِمو مسجِد آز پران جُمعہ مگر أسۍ نہٕ حظ ہٮ۪کان مسجِد تام وٲتِتھ کِہیٖنۍ اللہ تعالیٰ ہس مٔنٛگِو دٔپِو رب العالمین یہِ جوٲنی دِژٕ یتھ جوٲنی تہٕ قدر کرنُک توفیٖق یِتھٕے پٲٹھۍ بیٚیِس حدیث مبارکس اندر کوٚر بیان حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم سبعۃن یذلہم اللہ فی ظلہ یوم لا ظل الا ظلہ قیامتُک دۄہ آسن سَتھ شخص عرشہِ کِس سایس تل ییٚمہِ دۄہ نہٕ اَمہِ عرشہِ کِس سایہِ ورٲے بیٚیہِ کٕہٕنۍ سایہِ آسہِ سورج حرارت ڈالتا ہوگا تمہِ وِزِ آسہِ اتھ آفتابس تیٖژ تپِش اڑٮ۪ن آسہِ أرتھ سۭتۍ درٛامٕژ تالہِ پٮ۪ٹھ ژھٹھ فرمان حضرت رسول اکرم مگر یِمن سَتن شخصن اندر آسہِ اکھ شخص سُہ تہِ یُس اَمہِ دۄہ عرشہِ کِس سایس تل آسہِ ییٚمِس نہٕ یہِ اَمہِ معاشرٕچہِ تپِش تہِ یہِ گرمی کِہیٖنۍ کرِ سُہ آسہِ رۄبن پنٕنِس عرشہِ کِس سایس تل تھوٚومُت تِمو أنٛدرٕ فرمووُکھ اکھ شخص شابُن سُہ نوجوان نشہ عبادت اللہ یُس پنٕنۍ نوجوانی گُزارِ رۄب سٕنٛدِس عبادتس بٕڑِتھ تہٕ بُزرگی منٛز چھِ پتہٕ سٲری بنان پریشان جوٲنی پنٕنۍ کھپاوٕنۍ جوٲنی پنٕنۍ گالٕنۍ جوٲنی اندر رۄبہِ کایِنات یاد تھاوُن اور اللہ تعالیٰ سٕنٛز اطاعت فرما بردٲری کرٕنۍ فرمووُکھ تَوے کہِ یہِ انسان تہٕ یہِ شخص تہٕ یہِ نوجوان تہِ آسہِ قیامتُک دۄہ عرشہِ کِس سایس تل رب العالمین بنٲے اسہِ سارنٕے تِمے اندر